خوش آمدید چھ تہن سارنی جے کے نیوز پوائنٹ کس لائیو براڈکاسٹس مز بہ چھس تہن میزبان عاقب ڈار تو مے سچ اک شخص یس سرینگر روزان چھ تو یمن سچ اک فراڈ سپدیومت تفصیلن وننچ کوشش کر بہ تہ کیا چھ سپدیومت فیس بکس پہ اک پوسٹ اوسمت کہ ایئر ٹکٹ ہسا چھ واریا سست ہمو کورمت اپروچ ہمو تمہن اوسمت گھن سری نگر پہ باقی باقی اسٹیشن دلی کشیر نبر اسمن گھن تو ہمو کرم ایئر ٹکٹ بک ام پتہ ہمن آمت باضابطہ ہمن دمت ترو سا تھی اماؤنٹ ہمو اماؤنٹ ترومت مگر نش ونیک تام ایئر ٹکٹ تن نش پوسے آمت واپس اس موجود ہم شخص افاق صب سری نگر روزان یمن ست کرو افاق صب اس ون تو تفصیل کیا دلیل گئی تو تفصیلن مے وچھ فیس بکس پہ ایڈ کشمیر ہول سیل بازارس پہ کہ ٹکٹس اویلیبل چیپ ریٹس پہ تو اس کو ست کنٹیکٹ ہمو کور کال ہمن کر مے میسج ہمو کور کال کہ اہن ہمو سوز پتہ کت فلائٹ من گھن سہ ڈیٹیل توز ہمو مے کر سلیکٹ فلائٹ تو دوپک ٹھیک ہے تہ وات ون ٹکٹ پیاران پیاران اڑس گھنٹس گھنٹس کہین پتہ ونک شام ترین ساڑن ترین تام پتہ شام ونیک تام ون نسنوانی نس ٹکٹ کن ایٹتھ کرمن ست کنٹیکٹ گئی تو سکستھ اس مے نیرن سکستھ جین تو تن پہ ونیک تام نس ٹکٹ تو ہمن میں رفنڈ کرو دن بہ کر رفنڈ نس کر رفنڈ تو نس ٹکٹ ہاں بالکل دوپک دمو پوس واپس مگر پوس دان واپس کہین ونان پتہ ثیر ہو یہ وہ کر مے الٹیمیٹلی ہمن ست کت یہ ویڈیو یہ آڈیو ریکارڈنگ تھی تو ونان مے لاس گوت کیا تھام بزنس مز ہو یہ دس تمہیں مطلب مہ کرو کس فراڈ یہ صحیح طریقہ یہ ونان زیادہ سے زیادہ کیا کر مے پولیس نی مے مارن مہ افاق صاحب مے ون تو اس یہ نفر یہ قشر کن یہ نبرم یہ قشر وجہ تی کہ بہت مجھے اویئر چھس بہت مطلب سوشل میڈیا سی پہ آسان کہ کھانا ونکس فراڈ چلان واریاہ نبرم اگر یہ آس ہم بلیو یہ کرت تو مے دپ یہ قشر ام کر بڑا اصل پاٹھ کت انت ناگک سوری پروف مطلب آئی ڈی ڈی کارڈ تو توے پھسوس بہت تو مے کور بلیو یکدم کہ یہ پن بوے تو مگر یہ اماؤنٹ ٹکٹ تروہ ساس ہاتھ تروہ ساس ہاتھ اہن حظ آ تم تر مے تمیک سکرین شاٹ تو سوز مے تو یہ اکاؤنٹ ڈیٹیل دمو فادر سنت اکاؤنٹ سہ مے نش لاسٹ کر گئی سات لاسٹ گئی مطلب بہت سر کنٹینیو تن پہ کنٹیکٹس مگر آز کر مے ریکارڈنگ اس بہ کران تک تم کر مے بوزنوا سہ ریکارڈنگ کیا یہ سری نگر یہ آپ یہ ریکارڈنگ اس ہمو آج کت ہم سی کرم تھی بوزو جناب کیا کرنا بہت آج چھ تیار گھنٹے خطر میڈیا راشہ لاسٹ فون آج کر اللہ ٹھیک مے کیا ون راشہ رات ووت خدا رسول اوے چھس بہت تم رکت چلو ٹھیک مجھے آج اللہ کی قسم میڈیا والس ٹائم دس بہت ونکس نا دہی بجے میں ٹائم دے مے دپ توتہ کر اکہ لٹہ آج گوڑ کال مگر مے ون شام ٹائم جناب بہ چھس تی ونان نا رات ووت نا مے رات کور فون اور ترو پوس ون ون تھی نا اچھا ووت نا چین یاد چھ مشید گو بالکل بالکل اب یہ کس کر یہ نفر یہ کیا کس کر اگر مے ون بہ درا ون انسان زبان امہ پتہ کیا تمہ پہ پرواہ نہ کی زیادہ مارن نہ انسانس کی زیادہ زیادہ گھر بے عزتی زیادہ کھت زیادہ تھا انسانس مز بند یہ تھی ریکارڈنگ اس افاق ہمو ٹکٹ کرم تمو ہمو فیس بکس پہ ایڈ دیتمت تو یہ ریکارڈنگ کر ات من صاف تھی بوزان کہ یہ ونان دپان زیادہ کھت زیادہ ہک پولیس نیت بی ہک باقی ہکن کہین کرت افاق صوبس ست کرو کت افاق صوب کیا تھی یسان بس اچھان ات گھت پولیس کرنا کاروائی جلد سے جلد کہ وہ پوس گئی مے ٹھیک مگر بہ صرف امہ موجود بہت ہکا بہت گری مے دپ باقی بھائی ما گھ بچن امہ نش کیا اس سماج نا مطلب سوسائٹی خاطر کہ اگر کان غلط چیز یہ گھس رکن تمہیں موجود آس بہت یوتنس تہ نش کہ بیس گھس نک امی شکار گھن کی شکریہ افاق صاحب افاق صاحب یتھی واریہ لکھ آن ہمن ست فراڈ آن سپدمت اخ نفر آ برو کن تو واریہ فراڈ اس وچمت تو وچن کی یت پہ آج افاق صاحب
واریاہ لُکھ آسان تِم یِمو ٹِکٹہٕ آسان یِتھَے پٲٹھۍ ہیٚمژٕ مگر پَتہٕ چھِ تِمَن لاسٹَس دھوکہٕ دِوان یا باقٕے فراڈ تہِ چھِ وٕنکیٚس چَلان. مگر جموں کَشمیٖر پُلیٖسَس چھِ اَکھ بٔڑ اَکھ کوسچَن تہِ تِمَن خٲطرٕ کَر یِن یِم ٹھٔگِل چھِ کَران باقٕیَن یا فراڈ چھِ کَران یِمَن سۭتۍ, یِم کَر یِن رَٹنہٕ تہٕ یہِ فراڈ سِسٹَم کَر گژھِ ییٚتہِ ختم. باقٕے تہِ اَپڈیٹ واتنو أسۍ تۄہہِ تام, تُہۍ روٗزِو وٕچھان جے کے نِوٕز پویِنٛٹ.